سُہ چھُ اَتھ یِوان نیاز ترٛاوان۔ کٲنٛسہِ چھِ بَچہِ رٔنٛگۍ پرٛابلِم آسان، کانٛہہ چھُ بٮ۪مار آسان، یعنی وَٹ ایٚوَر کانٛہہ تہِ مُشکِلات اگر کٲنٛسہِ چھُ آسان، سُہ چھُ اَتٮ۪تھ کھسان اللہ تعالیٰ سٕنٛدِس ٹٲٹھِس زارٕ پارٕ کران۔ اچھا، وٕچھِو تُہۍ مقام، یہِ چھُ قیام گاہ، اَتہِ چھُکھ تھکھٕے یوت دیُتمُت، تشریٖف چھُکھ تھوٚومُت یُتھ رۄتبہٕ، ییٚتہِ شیخ کٲمِل تشریٖف تھٲیِتھ آسہِ پانہٕ، الحمدللہ، یَتھ جایہِ تِمو عبادت آسہِ کٔرمٕژ۔ اَسہِ چھُ نزدیٖک گام یَتھ، تقریٖباً 2 گنٹُک سفر چھُ ییٚتہِ پٮ۪ٹھ، ییٚمہِ گامہٕ پٮ۪ٹھ، بونہِ پٮ۪ٹھ تالہ گاے درے گام، 2 گنٹہٕ چھُ لگان توٚت تام۔ ییٚتہِ 12 ؤرِین عبادت کٔر حضرت شیخ کٲمِلو، الحمدللہ۔ جنگل بیابانن منٛز چھُس بہٕ گژھان، الحمدللہ۔ اَتہِ چھِ أسۍ وٕچھان، أکِس جایہِ چھِ مےٚ وٕچھمُت، مےٚ نِش چھُ تَمیُک پروٗف موٗجوٗد، الحمدللہ۔ تَتھ کَنہِ پٮ۪ٹھ چھُکھ تشریٖف تھٲومٕژ، تَتہِ چھِکھ نٮ۪ماز پٔرمٕژ۔ تَتھ چھِ پایہِ مُبارک وٕنہِ تہِ۔ لیکِن ییٚتہِ پٮ۪ٹھ چھُ واریاہ دوٗر، ساسہٕ واد کِلوٗمیٖٹر چھُ دوٗر جنگل۔ مطلب، بہٕ چھُس تور تَتھ بہکہِ منٛز گژھان، تَتہِ چھُ مال آسان، بٔکٕروال، کٲشِرۍ چوپان وغیرہ آسان، پَنُن مال رَچھان۔ تَتہِ چھُس بنڈارٕ بہٕ کران۔ تَتہِ چھُ بغداد پٮ۪ٹھ آمُت، سُہ چھُ اولادِ جنابِ غوث الاعظم دستگیٖر حضرت سید جانباز بغدادی رحمتہ اللہ تعالیٰ علیہ۔ سُہ ڈسٹرکٹ پُلوٲمِس منٛز اکھ نیوٗر یِوان، بوٚڑ بار جنگل اکھ یِوان۔ تَتہِ تہِ چھُس بنڈارٕ بہٕ، الحمدللہ۔ تَتہِ چھُ بنڈارٕ، چھُ اَسہِ آسان، جوٗنَس منٛز چھُ آسان مےٚ تَتہِ بنڈارٕ۔ بیٛاکھ درگاہ چھُ یَپٲرۍ، اَتہِ تہِ چھُ الحمدللہ اللہ تعالیٰ سٕنٛز ٹٲٹھ بیٖٹھمٕژ۔ تَتھ چھُ مشہوٗر وَنان، یہِ ہسا چھُ علم نٲیِگ، سُہ چھُ جنگلَس منٛز۔ کانٛہہ نیٹ ؤرٕک چھُنہٕ تَتہِ، الحمدللہ۔ تقریٖباً 2 گنٹَن ہُنٛد سفر چھُ ییٚتہِ پٮ۪ٹھ توٚت تام، مطلب، پیدل چھِ أسۍ تور، تَتہِ تہِ چھُس بنڈارٕ بہٕ کران۔ تہٕ مین بنڈارٕ چھُس پننِس فقیٖر سٕنٛدِ درگاہَس پٮ۪ٹھ کران گرِ، الحمدللہ۔ سُہ چھُ مےٚ آسان اگسٹ کِس۔ بونٮ۪ن ناگَس منٛز باغ چھُ تختے، ادٕ کم بختے سٔنۍزے زانٛہہ۔ بونٮ۪ن ناگَس منٛز باغ چھُ تختے، ادٕ کم بختے سٔنۍزے زانٛہہ۔ کیٛازِ چھُکھ وَنان ییٚتہِ چھُنہٕ کینٛہہ تَے؟ ادٕ کم بختے سٔنۍزے زانٛہہ۔ کیٛازِ چھُکھ وَنان ییٚتہِ چھُنہٕ کینٛہہ تَے؟ ادٕ کم بختے سٔنۍزے زانٛہہ۔ عشقٕچ راکھ پیٚیہِ یَس وٲنِج تَے، تٔمۍ وُچھ پٔزۍ پٲٹھۍ اصلُک مُقام۔ عشقٕچ راکھ یَس پیٚیہِ وٲنِج تَے، تٔمۍ وُچھ پٔزۍ پٲٹھۍ اصلُک مُقام۔ بونٮ۪ن ناگ چھُے تس مرہم تَے، ادٕ کم بختے سٔنۍزے زانٛہہ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله نحمده ونستعينه ونستغفره. الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وصحبه وبارك وسلم عليهم أجمعين. أما بعد، فقد قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. وقال رسول الله صلى الله تعالى عليه وسلم: من عادى لي وليا فقد آذنته بالحرب. وقال الله تبارك وتعالى في شأن عظمة حبيبنا صلى الله عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل وسلم على سيدنا مولانا محمد معدن الجود والكرم وآله الكرام وابنه الكريم وبارك وسلم عليهم أجمعين. آمنت بالله، صدق الله مولانا العظيم، وبلغنا رسوله النبي الأمين المتين الكريم، ونحن على ذلك من الشاهدين الشاكرين. الحمد لله رب العالمين. اللهم صل على سيدنا محمد عبدك وحبيبك ونبيك ورسولك النبي الأمي وعلى آله وصحبه وبارك وسلم عليهم أجمعين. محترم حضرات، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ اللہ تعالیٰ سُنٛد چھُ احسان، اللہ تعالیٰ سُنٛد چھُ کرم، بالائے کرم، ییٚمۍ أسۍ پننٮ۪ن بندن منٛز شُمار کٔرۍ، اور بیٚیہِ ٲسِن بے شُمار درود و سلامن ہٕنٛز بٲرِش بر ذاتِ نبی رحمت صلی اللہ تعالیٰ علیہ وسلم، یِہنٛدِ صدقہٕ طفیل الحمدللہ اللہ تعالیٰ ہن اَسہِ اُمتی آسنُک شرف بخشن۔ تہٕ الحمدللہ یُس زیارت درگاہ حضرت شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ، اَتھ ذاتِ مُقدس مُتعلق چھِ واریاہ اعلیٰ ذات، صفاتن منٛز چھِ واریاہ اعلیٰ ذات، اعمالن منٛز چھِ واریاہ کردٲری، گُفتٲری، اخلٲقی۔ تہٕ سیدنا شیخنا شیخ العالم رحمۃ اللہ تعالیٰ علیہ، پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس، یس سٕنٛدِس دورس رحمت چھےٚ جٲری۔ کٲلۍ ییٚلہِ حق لگہِ روضِ محشرس، تٔسۍ کُن اُمیدوار آسن سٲری۔ واوو گرٛیاو میانہِ ون حضرتس، ونتس کتھن میانٮ۪ن ہُنٛد مضموٗن۔ بہٕ حض لگس پٲری مۄہرے نبوتس، وۄنۍ پیوم ژیتس گرٛٮ۪کہِ زِ نوٗن۔ اللہ تعالیٰ سُنٛد کرم چھُ، بالائے کرم چھُ، یُس یہِ درگاہ شریف چھےٚ، درگاہ حضرت شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ، یہِ چھِ تحصیٖل ژوڈرِس منٛز، تحصیٖل ژوڈرُک اکھ گام یَتھ وَنان چھِ بونٮ۪ن۔ تہٕ الحمدللہ ڈسٹرکٹ چھُ یِمن بڈگوم یِوان۔ یَتھ زیارت شریٖفَس پٮ۪ٹھ چھُ قیام گاہ، یعنی یہِ تشریٖف تھوٚومُت حضرت شیخ پاکن علیہ رحمہ۔ تہٕ وننہٕ چھُ یِوان، ییٚمہِ ساتہٕ حضرت شیخ برحق ذمہٕ دارِ کشمیر، علمدارِ کشمیر، شیخنا شیخ العالم شیخ سخی نور الدین بادشاہ رحمۃ اللہ تعالیٰ علیہ اتھ مقامس پٮ۪ٹھ وٲتۍ، اسہِ چھُ پننٮ۪ن مُرشِدن نِش یِہوٚے بوٗزمُت۔ ییٚمہِ ساتہٕ تِمو اَتہِ قیام کوٚر، تشریٖف تھٲوکھ، پتہٕ ٲسۍ یِمن واریاہ پنٕنۍ سٲتھی سۭتۍ۔ تُہۍ چھِو وٕچھان، الحمدللہ، یہِ چھُ سورُے بیابان، یہِ چھُ واریاہ ہِل علاقہٕ، جنگل چھُ الحمدللہ یہِ۔ تہٕ تَتھ اثناہَس منٛز حضرت شیخ برحقس اوس اللہ تعالیٰ سٕنٛز عبادتس منٛز ٲسۍ یِم ییٖتیٛاہ محو، ییٖژاہ عبادت کٔر یِمو اللہ تعالیٰ سٕنٛز ییٖژ، مطلب، سانہِ دٔسۍ یی نہٕ ییٖژ عبادت کینٛہہ۔ اللہ تعالیٰ سُنٛد ٹوٹھ ؤلی چھُ یہِ، واریاہ ٹوٹھ ؤلی چھُ اللہ تعالیٰ سُنٛد یہِ۔ لیکن اللہ تعالیٰ سٕنٛدۍ نبی صلی اللہ علیہ وسلم فرماوان، "من عادى لي وليا فقد آذنته بالحرب۔" تۄہہِ منٛز کُس اکھ آسہِ سُہ یُس اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن سۭتۍ جنگ ویژھِ کرُن؟ کانٛہہ اکھ چھُنہٕ تھاوان طاقتن کہِ أسۍ کرو، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہٕنٛز برخلٲفی یا گُستٲخی۔ لیکن شیخ پاک فرماوان رحمۃ اللہ تعالیٰ علیہ فرماوان، ییٚمہِ ساتہٕ بہٕ اَتٕچ ووتُس، اَتٕچ واتنہٕ پتہٕ کوٚر مےٚ أکِس سٲتھیَن عرض، یہِ اوس پہاڑ، واریاہ بوٚڑ پہاڑ اوس۔ أتی لٔگۍ یِم عرض کرنہِ، یا حضرت مُرشِد پاک، اَسہِ پیٚیہِ آبٕچ ضوٚرَتھ، آب چھُنہٕ ییٚتٮ۪تھ کینٛہہ۔ تہٕ بُزرگ چھِ تواریٖخَس منٛز کران یہِ رقم نوٹ، فرماوان، شیخ برحقن فرموکھن، آبَس کیٛاہ چھُو کرُن؟ فرموو، حضرت، وضوٗوٕچ ضوٚرَتھ پیٚیا یا آبٕچ چَنٕچ ضوٚرَتھ پیٚیا؟ بہرحال، تَمہِ پَتہٕ فرمان حضرت شیخنا شیخ العالم شیخ سخی نور الدین، یِمَن اللہ تعالیٰ ہن یوٗتاہ طاقت اوس دیُتمُت، اللہ تعالیٰ فرماوان، اللہ تعالیٰ سُنٛد نبی فرماوان، ییٚمہِ ساتہٕ اللہ تعالیٰ سُنٛد بنٛدٕ زٔمیٖنَس پٮ۪ٹھ، روزِ زٔمیٖنَس پٮ۪ٹھ روٗزِتھ اللہ تعالیٰ سٕنٛدِس یادَس منٛز محو گژھان چھُ، عبادتَس منٛز محو گژھان چھُ، پَتہٕ چھُ أمۍ سٕنٛدۍ اعضا بَنان۔ اعضا دٔپِتھ گوٚو، وٕچھُن چھُ آسان اللہ تعالیٰ سُنٛد، بظٲہِر چشمہٕ چھِ آسان ؤلی سٕنٛز، بوزُن چھُ آسان اللہ تعالیٰ سُنٛد، بظٲہِر سماعت چھِ آسان گوشے مُبارک، یعنی کَن چھِ آسان أمِس ؤلی سٕنٛدٮ۪ن، کَرُن چھُ آسان قُدرتُک، اَتھٕ چھِ آسان دستِ مُبارک ؤلی سٕنٛدۍ۔ یعنی یہِ کینٛژھا اغراض مقاصد۔ اللہ تعالیٰ چھُ فرمان قرآنِ مُقدس، مےٚ ہسا کٔر جِن اور تمام یُس کہِ رویہِ زٔمیٖنَس پٮ۪ٹھ مخلوٗق چھِ، یہِ کٔرٕم صرف محض پننہِ عبادتہِ خٲطرٕ مےٚ پٲدٕ۔ یعنی یِم کرن صرف میٲنۍ عبادت۔ لیکن تتھ منٛز فرسٹ کیٹگری منٛز چھِ أسۍ یِوان اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ، بعد از نبی، بعد از صحابہ، بعد از تابعین، تبع تابعین، یعنی یتھ دمس تام ولیانِ عظامو چھِ ییٖژاہ محنت تہٕ مشقت کٔرمٕژ یہِ دیٖنِ اسلام الحمدللہ پرموٹ کرنہٕ خٲطرٕ۔ الحمدللہ یوٗتاہ کوٚر فاروٲڈ یِمو یہِ پننیو اخلاقو سۭتۍ، پننیو کردارو سۭتۍ، پننیو گُفتارو سۭتۍ۔ توے چھِ صوٗفی درس دِوان۔ صوٗفین ہُنٛد اکھ قول چھُ، صوٗفی چھِ ونٲنی مِلن ژار۔ مِلن سار چھِ وَنان، صوٗفی چھُ اخوتُک نام۔ صوٗفی چھِ، صوٗفی ییٚمہِ ساتَن درس چھِ دِوان، یِم چھِ رٕژ گایِڈ لاین کران، رٕژ درس دِوان۔ صوٗفی دربارن منٛز چھُو تُہۍ what ever وٕچھان، اَتھ منٛز چھِ ہیٚنٛدۍ تہِ یِوان، الحمدللہ، سِکھ تہِ یِوان، غیر مُسلِم تہِ یِوان، مُسلمان تہِ یِوان۔ گویا اَتہِ چھُنہٕ کٕہٕنۍ ایوایِڈ یِوان کرنہٕ، کٲنٛسہِ ہُنٛد ذات چھِنہٕ اَتہِ اِگنور یِوان کرنہٕ۔ کیٛازِ؟ صوٗفی چھِ وَنٲنی، یُس مِلژار کَرِ، ییٚمِس اَندَر مِلن سار آسہِ، اخوتُک درس یُس دِیہِ، محبتُک درس دِیہِ۔ لیکن ولیانِ کشمیٖرن ہٕنٛز کَتھ ییٚمہِ ساتہٕ أسۍ تُلو، الحمدللہ، یَتھ کٔشیٖرِ پیوٚو اَسہِ ناو پِرٕ وٲر۔ فرمان عرض کوٚرُن، یا حضرت، آبٕچ چھِ ضروٗرت۔ شیخ برحق لٔگۍ یورٕ فرماونہِ، کانٛہہ پرواے چھُنہٕ۔ اللہ اللہ۔ عصایہِ مُبارکس کوٚرُکھ حُکُم، اللہ تعالیٰ ہَس کُن کوٚرُکھ عرض، اَتہِ گوٚو یہِ چشمہٕ، یَتھ الحمدللہ ناگہن تۄہہِ آسہِ ماشاء اللہ وٕچھمٕژ، اَتہِ گوٚو یہِ ظٲہِر۔ اچھا، پَتہٕ تھوٚو اَسہِ ناو الحمدللہ تَتھ۔ بظٲہِر وٕچھ مےٚ الحمدللہ سُہ خواب تہِ وٕچھ مےٚ۔ تہٕ فرموکھن، تَتھ بدلوو اَسہِ ناو، تَتھ تھوٚو ناو شفا ناگ اَسہِ۔ تہٕ لیکن یُس یہِ کنسٹرکشن الحمدللہ اَتہِ چھےٚ، اَتھ کنسٹرکشنس یُس زیرِ تعمیٖر اَسہِ چھُ، اَتھ جایہِ چھِ تمام درویش ملنگ مٔتۍ آمٕتۍ۔ یہِ اوس بِٹھاکہٕ۔ اگر راوُنٛڈَس کٲنٛسہِ ایریاہَس منٛز آسہِ ہے کٲنٛسہِ مٔتِس، کٲنٛسہِ ملنگَس ڈیوٹی، کٲنٛسہِ فقیٖرَس آسہِ ہا ڈیوٹی، سُہ اوس نہٕ راتَس گَرٕ منٛز یِوان کینٛہہ، تَمہِ پَتہٕ اوس اَتٕے واتان، قیام گاہ اوس، سُہ اوس اَتٮ۪تھ تشریٖف تھاوان، راتھ کَڑان پَنٕنۍ۔ لیکن یہِ اوس واریاہ بوسیٖدٕ سَپدیمُت۔ تقریٖباً ژورو ؤریو پٮ۪ٹھ، الحمدللہ، پانٛژو ؤریو پٮ۪ٹھ کوٚر اَسہِ بنڈار، الحمدللہ، تَتٮ۪ن۔ شُکُر اللہ تعالیٰ ہَس کُن۔ سنگِ بُنیاد چھِ اَمِچ ترٛٲومٕژ مےٚ گۄنہہ گارَن، 26/11/2020۔ بروزِ دۄہ اوس اَمہِ ساتَن برٛٮ۪سوار، تہٕ غوث پاک سُنٛد دۄہ اوس 11 ربیع الثانی 1442 ہجری اوس، ییٚمہِ ساتہٕ نٔو بُنیاد پیٚیہِ آستانہِ شریٖفَس۔ تہٕ الحمدللہ یُس تۄہہِ تعمیٖر وٕچھان چھُو، یہِ چھُ سورُے تۄہہِ برونٛٹھ کَنہِ موٗجوٗد۔ اَتھ چھِنہٕ کانٛہہ آوُٹ فنڈِنٛگ یِوان کینٛہہ، بلکہِ مُریٖدیٖن، مُحِب، یار دوس اَتٮ۪تھ یِوان۔ آز تہِ چھُ معموٗل، ییٚمہِ ساتہٕ گامَس اندر شٲدۍ چھِ آسان، مہراز چھُ کانٛہہ یِوان، سُہ چھُ اَتٮ۪تھ یِوان نیاز ترٛاوان۔ کٲنٛسہِ بَچہِ رٔنٛگۍ پرٛابلِم آسان، کانٛہہ چھُ بٮ۪مار آسان، یعنی وَٹ ایٚوَر کانٛہہ تہِ مُشکِلات اگر کٲنٛسہِ چھُ آسان، سُہ چھُ اَتٮ۪تھ کھسان اللہ تعالیٰ سٕنٛدِس ٹٲٹھِس زارٕ پارٕ کران۔ اچھا، وٕچھِو تُہۍ مقام، یہِ چھُ قیام گاہ، اَتہِ چھُکھ تھکھٕے یوت دیُتمُت، تشریٖف چھُکھ تھوٚومُت یُتھ رۄتبہٕ، ییٚتہِ وۄنۍ شیخ کٲمِل تشریٖف تھٲیِتھ آسہِ پانہٕ، الحمدللہ۔ یَتھ جایہِ تِمو عبادت آسہِ کٔرمٕژ۔ اَسہِ چھُ نزدیٖک گام یَتھ، تقریٖباً 2 گھنٹُک سفر چھُ ییٚتہِ پٮ۪ٹھ، ییٚمہِ گامہٕ پٮ۪ٹھ، بونہِ پٮ۪ٹھ تالہ گاے درے گام، 2 گھنٹہٕ چھُ لگان توٚت تام۔ ییٚتہِ 12 ؤرِین عبادت کٔر حضرت شیخ کٲمِل، الحمدللہ۔ جنگل بیابانن منٛز چھُس بہٕ گژھان، الحمدللہ۔ اَتہِ چھِ أسۍ وٕچھان، أکِس جایہِ چھِ مےٚ وٕچھمُت، مےٚ نِش چھُ تَمیُک پروٗف موٗجوٗد، الحمدللہ۔ تَتھ کَنہِ پٮ۪ٹھ چھِکھ تشریٖف تھٲومٕژ، تَتہِ چھِکھ نٮ۪ماز پٔرمٕژ۔ تَتھ چھِ پایہِ مُبارک وٕنہِ تہِ۔ لیکِن ییٚتہِ پٮ۪ٹھ چھُ واریاہ دوٗر، ساس واد کِلوٗ میٖٹر چھُ دوٗر جنگل۔ مطلب، بہٕ چھُس تور تَتھ بَہکہِ منٛز گژھان، تَتہِ چھُ مال آسان، بٔکٕروال، کٲشِرۍ چوپان وغیرہ آسان، پَنُن مال رَچھان۔ تَتہِ چھُس بنڈارٕ بہٕ کَران۔ تَتہِ چھُ بغداد پٮ۪ٹھ آمُت، سُہ چھُ اولادِ جنابِ غوث الاعظم دستگیٖر، حضرت سید جانباز بغدادی رحمتہ اللہ تعالیٰ علیہ۔ سُہ ڈسٹرکٹ پُلوٲمِس منٛز اکھ نیوٗر یِوان، بوٚڑ بار جنگل اکھ یِوان۔ تَتہِ تہِ چھُس بنڈار بہٕ، الحمدللہ، تَتہِ چھُ بنڈار چھُ اَسہِ آسان، جوٗنَس منٛز چھُ آسان مےٚ تَتہِ بنڈار۔ بیٛاکھ درگاہ چھُ یَپٲرۍ، اَتہِ تہِ چھُ الحمدللہ اللہ تعالیٰ سٕنٛز ٹٲٹھ بیٖٹھمٕژ۔ تَتھ چھُ مشہوٗر وَن، یہِ ہسا چھُ علم نٲیِک، سُہ چھُ جنگلَس منٛز۔ کانٛہہ نیٹ ؤرٕک چھُنہٕ تَتہِ الحمدللہ۔ تقریٖباً 2 گھنٹَن ہُنٛد سفر چھُ ییٚتہِ پٮ۪ٹھ توٚت تام۔ مطلب، پیدل چھِ أسۍ تور، تَتہِ تہِ چھُس بنڈار بہٕ کران۔ تہٕ مین بنڈار چھُس پننِس فقیٖر سٕنٛدِ درگاہَس پٮ۪ٹھ کران گرِ الحمدللہ۔ سُہ چھُ مےٚ آسان اگسٹ کِس رٮ۪تَس منٛز۔ تہٕ گویا وَننُک غرض چھُ صوٗفیتُک، اُخوتُک درس چھُ یِہوٚے، مِلن ژار۔ اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن نِش گٔژھِو، اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہٕنٛز تعلیٖم پٮ۪ٹھ کٔرِو تُہۍ عمل۔ لیکِن یَتھ درگاہَس مُتعلقن ییٚمہِ ساتَن اَتٮ۪تھ یہِ اَسہِ کنسٹرکشن سورُے کوٚر الحمدللہ، تَمہِ پَتَن حٲج صٲب چھُ الحمدللہ، تۄہہِ کُنِو أمِس سۭتۍ تعارُفن تہٕ یا باقٕے مزیٖد چھِ اَسہِ۔ پَتہٕ کوٚر اَسہِ الحمدللہ اَکہِ دۄہ اَتھ مُتعلقن سٔرٕچ پننہِ جایہِ تحقیٖق۔ اَتٕچ اگر کانٛہہ بے حرمتی ٲس گژھان، سُہ سزا اوس گامَس لگان۔ لیکِن یہِ کوٚر اَتٕچ بنٛد، اَتھ کٔر بٔنٛدِش۔ آز اگر الحمدللہ مُسلمان اَپٲرۍ چھُ کھسان، سُہ چھُ دَپان، نہ، یہِ چھِ خاص جاے، اور چھےٚ تہِ خاص جاے، ییٚتہِ آب درٛاو۔ یہِ آب اوس تمام ایرپورٹَس پَکان، سرینگرَس پَکان، چھانہٕ پوٗرِس ٹاونَس، ہر جایہِ گژھان۔ تہٕ ینہٕ وۄنۍ آبٕچ فیسلٹی اور الحمدللہ گٔے، تَنہٕ گوٚو کَٹ آف یہِ، باقٕے گامَن کُن نیوٗکھ یہِ۔ لیکِن ہر جایہِ ہوٚکھۍ ناگ، ناگَن تہِ گوٚو آب ہر جایہِ کَم۔ ییٚمہِ ساتہٕ گرمی ہٕنٛدۍ حالات چھِ واتان، اللہ تعالیٰ سُنٛد کرم چھُ، شیخ بارکن تھوٚو تشریٖف فرما، اَتھ آبَس چھَنہٕ کٔمی گژھان کینٛہہ۔ کوتاہ چھِ کَڑان تہِ الحمدللہ برقرار چھُ روزان۔ تَوَے چھُ مےٚ اَتھ مُتعلق اَتھ الحمدللہ لیوٚکھمُت، بونٮ۪ن ناگَس منٛز باغ چھُ تختَے، اَدٕ کم بختَے سٔنۍزے زانٛہہ۔ بونٮ۪ن ناگَس منٛز باغ چھُ تختَے، اَدٕ کم بختَے سٔنۍزے زانٛہہ۔ کیٛازِ چھُکھ وَنان ییٚتہِ چھُنہٕ کینٛہہ تَے، اَدٕ کم بختَے سٔنۍزے زانٛہہ۔ کیٛازِ چھُکھ وَنان ییٚتہِ چھُنہٕ کینٛہہ تَے، اَدٕ کم بختَے سٔنۍزے زانٛہہ۔ عشقٕچ راکھ پیٚیہِ یَس وٲنِج تَے، تٔمۍ وُچھ پٔزۍ پٲٹھۍ اَصلُک مُقام۔ عشقٕچ راکھ یَس پیٚیہِ وٲنِج تَے، تٔمۍ وُچھ پٔزۍ پٲٹھۍ اَصلُک مُقام۔ بونٮ۪ن ناگ چھُے تَس مرہم تَے، اَدٕ کم بختَے سٔنۍزے زانٛہہ۔ کیٛازِ چھُکھ وَنان ییٚتہِ چھُنہٕ کینٛہہ تَے، اَدٕ کم بختَے سٔنۍزے زانٛہہ۔ لیکِن تٔمِس سَننہٕ خٲطرٕ گژھن تِم چشمہٕ آسنہِ، یِمو چشمو أسۍ وٕچھو اَتہِ کیٛاہ چھُ۔ کۭتیاہ چھِ تِم الحمدللہ یِم اَسہِ نِش یِوان چھِ، اَتہِ چھِ زارٕ پار کران، الحمدللہ، اللہ تعالیٰ چھُ حلِ مُشکِل تِمن کران۔ کۭتیاہ بٮ۪مار چھِ کھسان، بیٚیہِ چھِنہٕ أزِچ تواریٖخ کینٛہہ، مطلب قلندرِ زماں الحمدللہ، قلندرِ دوراں، اولادِ رسول اللہ صلی اللہ علیہ وسلم، حضرت سید میرک صاحب کاشانی رحمتہ اللہ تعالیٰ، تِہنٛدِس تواریٖخس مُتعلق تہِ چھُ یِوان، تِمن مُتعلق تہِ، تِمو چھِ تشریٖف تھٲومٕژ اَتِچ۔ بٔڑۍ مطلب بارستہٕ ملنگ یِم چھِ ٲسمٕتۍ، ییٚمہِ ایریِکۍ، ییٚمہِ علاقہٕ کٮ۪ن۔ یعنی یہِ ٲسۍ یَتھ أسۍ کٲشِر پٲٹھۍ وَنو، بیٚہنہٕ پینٛڈ یَتھ وَنان چھِ۔ مٔتۍ ٲسۍ پَتہٕ یِوان، قیام گاہ حضرت شیخ پاک اوس تشریٖف تھٲومٕژٕے، مٔتۍ ٲسۍ یِوان، تِم ٲسۍ بیٚہوان اَتِچَن۔ گوٚو، أکِس اِنسانَس چھُ سونٛچُن یَتھ وقتَس اَندَر، اگر أسۍ تہِ بیٚہمو کُنہِ جایہِ، خبر سانہِ سۭتۍ ما ژَلی کانٛہہ۔ لیکِن شیخ پاکو اگر تشریٖف تھٲو، لَچھِ بٔدۍ مقامات چھِ تِم، ساسہٕ بٔدۍ مقامات چھِ تِم، بالتخصیٖص وادی کشمیٖرَس منٛز، ییٚتہِ زیارت چھِ گژھان تبرُکاتَن ہٕنٛز، شیخ بارکَن ہٕنٛز۔ کُنہِ جایہِ چھُ عصایہِ مُبارک، کُنہِ جایہِ چھُ کُلہہِ مُبارک، اچھا، کُنہِ جایہِ چھُ خرقہ مُبارک، یعنی یِم تہِ تبرُکات یِمن سۭتۍ مُنسلِک ٲسۍ۔ اللہ تعالیٰ ہن اوس یوٗتاہ کمال دیُتمُت، اللہ تعالیٰ ہن اوس یوٗتاہ بجر دیُتمُت، ییٖتیٛاہ ٲسۍ عبادتس منٛز محو۔ حضرت میٖر محمد سید ہمدٲنی رحمتہ اللہ تعالیٰ، سیدنا امیر کبیر سٕنٛدۍ فرزند، ییٚمہِ ساتہٕ تِم مُلاقاتس آیہِ حضرت شیخ پاکس، پتہٕ گٔے تِم یہِ وننہٕ خٲطرٕ مجبوٗر، فرمووُکھ، "اَسہِ دیٖزیو دستِ بیعت۔" تہٕ حضرت شیخ کٲمل فرموو، حضرت شیخ کٲملو فرموو، علمدارِ کشمیٖرو فرمووُکھ، "نہ، تُہۍ چھِو سید خاندانٕکۍ، تۄہہِ چھُو ایپرِشیٹ کران، welcome کران، تُہی دِیِو مےٚ بیعت۔" لیکن تِمو کوٚر ییٚمہِ کتھِ ہُنٛد اظہار، أسۍ کرو حضرت شیخ برحقس سۭتۍ بیعت۔ یعنی یہِ چھُ وُنہِ کشمیٖرس منٛز کٕم گُمناتھ چھِ، کٕم فقیٖر چھِ۔ توے فرمان حضرت قلندرِ زمان، فقیٖرِ دوران، شمس فقیٖر رحمتہ اللہ تعالیٰ، "ژٕ وَس سۄنہِ سۄدرس سۄن، محیط کیٛاہ زانہِ تی اوٚن۔ سہل چھا معنی بوزُن تہِ زانن گاٹٲلی۔" گویا یِمن کتھن چھُنہٕ آسان سہل، مطلب، سۄنہِ یِم راز چھِنہٕ، یہِ چھُ سِرِ اسرار، یِم راز چھِنہٕ یِتھ کٔنۍ۔ یِم راز، مطلب، راز حٲصِل کرٕنۍ، یہِ چھےٚ لۄکٕٹ کتھا؟ یِمن رازن منٛز گژھُن، یِمن طریٖقن پٮ۪ٹھ پکُن، یِمو چھُ پریکٹیکل اپنومُت۔ گوٚو صوٗفیَن ہُنٛد کردار یُس چھُ، یہِ چھُ پریکٹیکل۔ یعنی ییٚمہِ ساتہٕ لقد کان لکم فی رسول اللہ اسوۃ حسنہ أسۍ وٕچھو، تَمیُک پریکٹیکل چھُ صوٗفی دِوان کٔرِتھ وٕنکیٚنس۔ لیکن أکِس اِنسانَس چھُ پَتہٕ سَنُن، اَتھ پٮ۪ٹھ غور کَرُن۔ تَوَے چھُ حضرت شیخ برحق، یِم یَتھ کٔشیٖرِ ذِمہٕ دار چھِ، یِمَن 12 ؤرِین عبادت کرنہٕ پَتہٕ درٛاے گامچِس اَتھ سرزمیٖنَس پٮ۪ٹھ جلوہ گر گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن درٛاے گامٕکۍ تہِ کۭتیٛاہ خۄش قسمت، سُہ جاے کۭژاہ خۄش قسمت، یَتھ یِم بیٚہنٕے، پَتہٕ ییٚتہِ 12 ؤرِین عبادت کَرَن، تہٕ سُہ مقام، تَمہِ جایہِ ہُنٛد مقام کیٛاہ آسہِ؟ اللہ، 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 اللہ۔ تہٕ اللہ تعالیٰ کٔرِنو تۄہہِ حفاظت۔ تُہۍ چھِو ماشاء اللہ یہِ آواز واتناوان چَپَس چَپَس دُنیاہکِس کوٗنَس۔ لیکن اَسہِ چھُ یُتُے الحمدللہ عقیٖدٕ کہِ یِمَن ہر جایہِ ییٚتہِ تہِ ولیانِ کشمیٖر چھُ، اِنسانَس چھُ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز پَنٕنۍ حال ترٛاوٕنۍ تہٕ زارٕ پارٕ وَدُن، پَتہٕ وٕچھُن کردار یِمَن صوٗفیَن ہُنٛد، گُفتار وٕچھُن صوٗفیَن ہُنٛد، مقام وٕچھُن صوٗفیَن ہُنٛد۔ آز گٔے مطلباً 400 ؤری، 200 ؤری، 300 ؤری، 100 ؤری، what ever یہِ کینٛژھا تہِ گوٚو، شیخ برحقس دُنیا ترٛٲومٕتِس، لیکن ساسہٕ بوٚد لُکھ، لَچھٕ بوٚد لُکھ چھِ عُرسہِ مُبارکَس منٛز آسان۔ دوٗر دراز علاقو پٮ۪ٹھ چھِ یِوان۔ اَسہِ تہِ الحمدللہ 5 ؤری وٲتۍ بنڈار اَسہِ ییٚتہِ کران الحمدللہ، ختمات چھِ آسان ماشاء اللہ۔ اَتہِ باقٕے ؤری کِس ؤریَس چھُ آسان پَکان عاشق، کانٛہہ چھُ کَٹھ اَنان، ماران چھُ، تَہرِ چھِ گژھان، نیاز چھُ گژھان، نظر نیاز الحمدللہ۔ لیکن آز چھُ ادبُک یہِ مُقام، اگر آز تہِ الحمدللہ تَتہِ کھسہِ کانٛہہ، بَڑٕ احتیاط چھُ کران یِمن چیٖزن، دَپان ییٚتہِ چھِ تشریٖف تھٲومٕژ جنابِ حضرت سخی نور الدین نورانی رحمتہ اللہ۔ اللہ تعالیٰ دِیِن اَسہِ زیادٕ وَننہٕ کھۄتہٕ عمل کرنُک توفیٖق، بیٚیہِ دِیِن اُہُنٛدِس یُس یہِ طریٖقہ کار چھُ، اَتھ پٮ۪ٹھ دِیِن پَکنُک توفیٖق۔ اللہ تعالیٰ نوٲزنو تۄہہِ تہِ، اللہ تعالیٰ کٔرِن سانٮ۪ن یارَن دوستَن مُحِبَن تہِ دستگیٖری، عالمِ اِسلامَس کٔرِن حفاظت۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. السلام عليكم ورحمة الله.